رٲژ ہٕنٛز 2 بجے دارِ گوٚو ٹھُک ٹھُک، بہٕ اوسُس شۄنٛگِتھ، مےٚ چھِ باسان کیٛاہ تام بلاے چھِ، وۄنۍ کھُلاو بہٕ دٲر، بہٕ وٕچھِ یہِ کیٛاہ بلاے چھِ۔ گژھِ اورٕ یورٕ کِتھ مارٕ۔ بہٕ دِمے نفس ژےٚ۔ بوے، ژےٚ کیٛاہ چھُے ناو؟ طفیل بٹ۔ طفیل بٹ، بڑیو ؤنِو تھوڑا، کیٛاہ چھُے ناو؟ طفیل بٹ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ وٕنکیٚنَس آو ٹایم رٲژ ہٕنٛز 1 بجے 55 مِنٹ، تُہۍ ہیٚکِو وٕچھِتھ۔ تو بہٕ کیٛاہ اوسُس وٕنکیٚنَس کران؟ بہٕ اوسُس سبق پران۔ سبق ہا پران، اتہِ کیٛاہ یار، ڈیٹ شیٖٹ درٛاے نا، 8مہِ چھُ گۄڈٕنیُک پیپر تہٕ ژۄکرَس لٔگۍ۔ تو پران کیٛاہ اوسُس بہٕ وٕنکیٚنَس، تُہۍ ہیٚکِو وٕچھِتھ۔ بحرِ ثانی اردو، باقین کتابن کُن بنیو نہٕ وٕچھنُے، تورٕ چھِ کرنٹ لگان زن۔ أمۍ أکۍ بِچارِ دِژ مےٚ ساتھ، تو یہِ پرے مےٚ تھوڑا بہت۔ مےٚ سوٗنٛچ وِلاگ تہِ کرو سٹارٹ۔ یِمن خانٛدر آسہِ کرنے، تِم تہِ آسن وٕنکیٚنَس شۄنٛگِتھ، یِمن خانٛدر آسہِ کوٚرمُت، تِم تہِ آسن وٕنکیٚنَس شۄنٛگِتھ یار۔ اتہِ چھُس بٕے اکھ ہُشار۔ تو محنت ہا کران، محنت یار، محنت چھِ کرٕنۍ۔ مےٚ پوٚر واریاہ، کلہٕ پیٚٹھۍ ہا گوٚو، کلہٕ پیٚٹھۍ یار۔ وۄنۍ ترٛاوو نِندٕر، وۄنۍ کرو صُبحٲے وِلاگ سٹارٹ۔ تو دوستو، دۄہس آو نہٕ مےٚ موقعہٕ کینٛہہ وِلاگ کنٹِنیو کرنس، بہٕ اوسُس کینٛہہ آوُر۔ تو وٕنکیٚنَس درٛاوُس بہٕ گرِ، ووٚنُکھ ژےٚ چھُے رِلیٹِوَن ہُنٛد گژھُن، رِشتہٕ دارَن ہُنٛد چھُے گژھُن۔ وٕنکیٚنَس ووتُس بہٕ ترٛہہ گام، ترٛہہ گام آسہِ آلموسٹ ساروٕے نوٚد۔ ترٛہہ گام چھِ اکھ فیمس جاے پوٗرٕ کٔشیٖرِ منٛز، کۄپوٲرسٕے منٛز نہٕ کینٛہہ، پوٗرٕ کٔشیٖرِ منٛز۔ تُہۍ ہیٚکِو پانَے کومنٹَن منٛز ؤنِتھ کَمہِ لحاظ چھِ ترٛہہ گام مشہوٗر۔ تُہۍ ؤنۍزیو کومنٹَن منٛز، مےٚ چھِنہٕ وَننٕچ ضروٗرت کینٛہہ، بہٕ وٕچھِ کٔمِس آسہِ پَے۔ تو فاینٔلی دوستو، اَسہِ وٲتۍ جامع مسجد ترٛہہ گام نِش۔ تُہۍ ہیٚکِو وٕچھِتھ جامع مسجد ترٛہہ گام۔ یورٕ کِنۍ چھِ یَتھ مندر، یِوان چھِ مسجد۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ کۭژاہ خوٗبصوٗرت چھِ۔ ییٚتَس کیٛاہ اَسہِ کینٛہہ دوست، تۄہہِ کیٛاہ چھُو ناو؟ نذیٖر احمد۔ نذیٖر احمد، تۄہہِ کیٛاہ چھُو ناو؟ اچھا، خضر محمد۔ یَتھ کوٗتاہ چھُ ٹایم گوٚمُت یَتھ مسجد بَنٲومٕتِس تقریٖباً؟ 5-6 ؤری حظ آسَن گٔمٕتۍ۔ 5-6 ؤری۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ کِژھ خوٗبصوٗرت چھِ۔ بہٕ ہاوو تۄہہِ بیک کیمرا سۭتۍ تہِ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ جامع مسجد ترٛہہ گام، یہِ کۭژاہ خوٗبصوٗرت چھِ۔ یِوان چھِ یَتھ مندر نِماز، یِوان چھِ مسجد۔ تو ییٚتہِ سَمکھیو اَسہِ بوے اَکھ تہِ۔ بوے، ژےٚ کیٛاہ چھُے ناو؟ طفیل بٹ۔ طفیل بٹ، بڑیو ؤنِو تھوڑا، کیٛاہ چھُے ناو؟ طفیل بٹ۔ اچھا، طفیل صٲب، تُہۍ ہیٚکِوا ؤنِتھ یَتھ مسجد کوٗتاہ ٹایم گوٚو، یَتھ مندرَس کوٗتاہ ٹایم گوٚو بٔنِتھ واریاہ برونٛہہ تقریٖباً؟ پٮ۪ٹھ، مطلب کہِ ایٚکچُؤلی کہِ مطلب اَتھ مندرَس گوٚو واریاہ برونٛہہ ٹایم، چھُ واریاہ برونٛہہ پٮ۪ٹھ۔ واریاہ برونٛہہ۔ مسجد تہِ گوٚو واریاہ برونٛہہ ٹایم، مطلب اَتھ پٮ۪ٹھ لٲج اَسہِ محنت وحنت، یہِ اوس گۄڈٕ لۄکٕٹ واریاہ۔ اچھا۔ تَمہِ پَتہٕ کٔر اَسہِ محنت وحنت۔ ییٚتِکۍ لُکھ چھِ آرام سۭتۍ روزان یِمن سۭتۍ، یِوان چھِ مندر نِماز مسجد۔ پوٗرٕ اَمن سۭتۍ، کانٛہہ دٔلیٖل نہٕ، مطلب ٹٮ۪نشن ورٲے اَصٕل پٲٹھۍ، باین ہٕنٛدۍ پٲٹھۍ۔ تو فاینٔلی دوستو، گاڑِ منٛز ووٚتھُس بہٕ بۄن، بہٕ آوُس مزداہَس منٛز، کٲشِر پٲٹھۍ چھِ وَنان مزدا، أڑۍ چھِ وَنان میٹاڈار کیٛاہ تام۔ تو تَتھٕے منٛز آوُس بہٕ، مےٚ بَنے نہٕ گٲڑۍ کینٛہہ، بہٕ ووتُس کرٛال پورہ۔ کانٛہہ ما آسہِ ییٚتیُک کانٛہہ سبسکرایبر، سُہ ہیٚکہِ کومنٹَن منٛز ؤنِتھ یُس ییٚتیُک آسہِ۔ یہِ گوٚو سون نیا کشمیٖر، تُہۍ ہیٚکِو وٕچھِتھ روڈ کیٛاہ چھِ یَپٲرۍ، زَن چھِ شاٹ، تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ۔ یہِ چھِ باسان برابر شاٹ۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ اہن حظ۔ فاینٔلی دوستو، بہٕ ووتُس رِلیٹِوَن ہُنٛد، أکیٛاہ بہٕ ووتُس، یِتھَے پٲٹھۍ بیوٗٹھُس أکیٛاہ پَتھر۔ تو وۄنۍ چھُس بہٕ پرٛاران، اَما اَنَن اورٕ کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ وَنان بوزٕ آسَن، وَنان یہِ چھِ پرٛاران کھٮ۪نہٕ خٲطرٕ اَنَن کینٛہہ۔ تو مےٚ لوٚگ ہَتَس برٛکھ اَکھ تہِ، بہٕ اوسُس وِلاگ کَران کنٹِنیوٗ، اَتہِ ٲسۍ سٲری وٕچھان کِتھ پٲٹھۍ دۄل یار۔ کیمرا مٔنٛزۍ ٲسۍ دۄل وٕچھان، مےٚ لوٚگ سُہ برٛکھ یار۔ تو مسا مسا بچاوُس۔ باقی ویٖڈیو کیُتھ آسیو لوٚگمُت؟ مےٚ باسان ویٖڈیو بَنیو واریاہ شاٹ۔ تُہۍ ؤنۍزیو ویٖڈیو کیُتھ آسیو لوٚگمُت۔ ویٖڈیو آسیو اَصٕل لوٚگمُت، ویٖڈیو کٔرۍزیو لایک، چینل کٔرۍزیو سبسکرایب، فیس بُک پیج کٔرۍزیو فالو۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔